پیارے بچو، السلام علیکم۔ مضموٗن کٲشُر، جماعت شیٚیِم، موضوع پونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ اَسہِ پوٚر یہِ سبق۔ آز لیکھو أسۍ سوالن ہٕنٛدۍ جواب۔ سوال نمبر 1، سجاد حسین کیٛازِ چھُ پرٛونٛز گوٚمُت؟ جواب، سجاد حسین چھُ پننِس مامہٕ ٹٲٹھِس سۭتۍ پرٛونٛز سٲل کرنہٕ خٲطرٕ گوٚمُت۔ سوال نمبر 2، پرٛونٛژھ کیٛاہ وُچھ تٔمۍ سڑکہِ دُپاسے کُلٮ۪ن پٮ۪ٹھ؟ جواب، پرٛونٛژھ وُچھ تٔمۍ سڑکہِ دُپاسے بے شُمار راتہٕ کرٛیٖلۍ کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ سوال نمبر 3، شاہدرہ شریٖفس منٛز کٔمۍ سٕنٛز زیارت گاہ چھِ؟ جواب، شاہدرہ شریٖفس منٛز چھِ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ سوال نمبر 4، رازویرٕ پٮ۪ٹھ کوتاہ دوٗر چھُ شاہدرہ شریٖف؟ جواب، رازویرٕ پٮ۪ٹھ چھُ شاہدرہ شریٖف 34 کلومیٹر دوٗر۔ سوال نمبر 5، حضرت شاہ اسرار صٲبُن آستان کتھ جایہِ چھُ؟ جواب، حضرت شاہ اسرار صٲبُن آستان چھُ کشتوارس منٛز آباد۔ خٲلی جایہِ بٔرِو۔ خوٗبصوٗرت، لۄکٕٹ کٔشیٖر، کم کاس، الگ، اوس، جاے۔ پرٛٮ۪تھ کانٛہہ جاے چھِ خوٗبصوٗرت۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ پرٛٲنۍ محل خانہٕ چھِ وۄنۍ کم کاس ڈنٛجہِ۔ بدرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔